اللہ وبرکاتہ مےٚ چھُ ناو فاروق احمد سِملی بہٕ چھُس روزان سوپورِ پٲرِوَن سوپورا پٲرِوَن ہے سۄ لِہٰذا کٔرِتھ اَسہِ گوٚو یَتھ روڈَس مٮ۪کڈَم أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار پی ایم جی ایس واے یِکۍ یہِ چھُ مین روڈ کۄلگوم ٹُو شُپین یَتھ ٲسۍ واریاہ کھڑ گٔمٕتۍ واریاہ درٛوٚب ٲسۍ یَتھ گٔمٕتۍ اَسہِ ٲس وۄنۍ بہٕ چھُس بُنیٲدی بَسان مین روڈَس پٮ۪ٹھ اَسہِ ٲس کھَسان یہِ گَڑٕ ٲس کھَسان مکانَن منٛز اَندَر ٲس آسان اَمہِ سۭتۍ ٲس اَسہِ واریاہ بٮ۪مارِ نَوان أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار پی ایم جی ایس واے کہِ یَتھ گوٚو یہِ مٮ۪کڈَم آیہِ روڈ اَمہِ سۭتۍ گٔے اَسہِ واریاہ سہوٗلیت تہٕ أسۍ چھِ زَبردست شُکُر گُزار یَتھ گٔے وایڈنِنٛگ چھِ واریاہ اَمہِ سۭتۍ گٔے اَسہِ واریاہ سہوٗلیت کیٛاہ ٹریفِک زَبردست وٕنکیٚنَس یہِ ہسا یہِ أسۍ چھِ اَکوُہمہِ صٔدی منٛز وٕنکیٚنَس پَکان ٹریفکُک چھُ واریاہ دَباو اس لیے ییٚمہِ ساتہٕ یَتھ وایڈنِنٛگ گٔے اَمہِ سۭتۍ گٔے اَسہِ واریاہ فیسَلٹی یہِ چھُ پی ایم جی ایس واے کۄلگام ٹُو شُپین چھُ مین روڈ اور حضرات أکِس دۄن دۄہَن کَرن صبر یہِ چھُ سانہِ کھۄتہٕ یہِ چھُ عوام کہِ کھۄتہٕ یہِ چھُ فٲیدٕ زیادٕ یِمَن یہِ ہسا یہِ ڈرایورَنٕے ٹریفکَس سۭتۍ اگر یِم أکِس دۄن دۄہَن کَرن صبر پَتہٕ اوس یِہنٛدٕے فیسَلٹی خٲطرٕ یِم پَکن پَتہٕ ہمیشہٕ بَڑٕ آرام سان سۄ گٔیے مہربٲنی اگر یِم یہِ ہسا یہِ دۄہَس کھنٛڈَس أکِس دۄن دۄہَن کَرن صبرٕے یِم کَرِہن کانٛہہ مُتبادِل روٗٹ